تہٕ کٔرٕن حجر اسود حوالہٕ حضرت اسماعیل علیہ الصلوۃ۔ اوے ووٚن سٲنۍ حبیبن اتھ، یہِ گوٚو جبل امین۔ أمۍ ٲس سنبھٲلِتھ تھٲومٕژ یہِ حجر اسود۔ ییٚمہِ ساتہٕ طوفانِ نوح آیاو، تٔتھۍ چھِ جبل ابو قبیس ونان۔ تٔتھۍ پٮ۪ٹھ کھٔتیٛاے نبی علیہ الصلوۃ والسلام، پتہٕ کریکھ زوٗنہِ زٕ حصہٕ۔ پانے کٔرۍتن رۄبس، فرموو ابراہیم علیہ السلامس، ژےٚ چھُے میون کعبۃ اللہ تعمیٖر کرُن۔ آیس فرشتہٕ ہاونہِ۔ أکِس رِوایتس منٛز چھُ اوٚبُر اوس پکان تہٕ بہرحال اوس ہاوان حضرت ابراہیم علیہ السلامس کتھٮ۪ن چھُ کعبۃ اللہ تعمیٖر کرُن۔ اکہِ رِوایتہِ مُطابق فرشتہٕ آیس سۭتۍ، دوٚپُس، ییٚتھٮ۪ن حض چھُ کعبۃ اللہ تعمیٖر کرُن۔ لٲج مٲلۍ پتھرو کعبۃ اللہس تعمیٖر کرٕنۍ۔ وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ وَإِسْمَاعِيلُ۔ اکھ ٲسۍ حضرت اسماعیل علیہ الصلوۃ والسلام، بیٚیہِ ٲسۍ ابراہیم علیہ الصلوۃ والسلام تعمیٖر کران۔ یُتھُے قدِ آدمس تام یہِ کعبۃ اللہ ووت، فرموس، اے اسماعیل، دِل چھُم کران ییٚتھٮ۪ن گژھِ ہے کانٛہہ اصل پہم کٔنۍ آسٕنۍ وۄنۍ۔ دوٚپُس، نیر اَن ژھانٛڈ ییٚتھٮ۪ن پہاڑن درمیان، کعبۃ اللہس ارد گرد چھِنہ پہاڑٕے۔ گٔے حضرت اسماعیل علیہ الصلوۃ والسلام، ژھٲنٛڈٕکھ تتہِ، أنِکھ اکھ کٔنۍ، فرموس، نہ، یہِ نہٕ کینٛہہ، امہِ کھۄتہٕ بہتریٖن پہمن۔ گٔے بیٚیِس پہاڑس کُنتھ، أنِکھ بیٛاکھ کٔنۍ، دوٚپُس، نہ، بدل اَن۔ گٔے جبلِ امینس کُنتھ، یتھ جبلِ ابو قبیس ونان چھُ۔ کعبۃ اللہس لرِ چھُ تتھٮ۪ن سُہ بلڈنگ اکھ پہاڑس پٮ۪ٹھ بنٲومٕژ۔ خبر سمجھ چھا یِوان؟ أتی تیُتُے پہاڑ چھُ وۄنۍ تِمو تتھٮ۪ن لرِ تھوٚمُت موجوٗد۔ تٔتھۍ چھِ جبلِ ابو قبیس ونان۔ تٔتھۍ پٮ۪ٹھ کھٔتیٛاے نبی علیہ الصلوۃ والسلام، پتہٕ کریکھ زوٗنہِ زٕ حصہٕ۔ اتھ چھِ جبلِ ابو قبیس تہِ ونان، جبلِ امین تہِ ونان۔ یُتھُے اپٲرۍ گٔے اسماعیل علیہ الصلوۃ والسلام، أمۍ کوٚر آلو، دوٚپُس، اے اسماعیل، یوٗرۍ یِیِو، مےٚ نِش چھو امانت، سۄ نیٖتو واپس تُہۍ۔ تہٕ کٔرٕن حجرِ اسود حوالہٕ حضرت اسماعیل علیہ الصلوۃ۔ اوے ووٚن سٲنۍ حبیبن اتھ، یہِ گوٚو جبلِ امین۔ أمۍ ٲس سنبھٲلِتھ تھٲومٕژ یہِ حجرِ اسود۔ ییٚمہِ ساتہٕ طوفانِ نوح آیاو، اللہ تعالیٰ نِیاو کعبۃ اللہ سٔتمِس آسمانس پٮ۪ٹھ کھٲلِتھ۔ تتھ آو ناو تھاونہٕ بیت المعمور۔ تتھ چھِ روزانہ 70,000 فرشتہٕ طواف کران۔ فرمووُکھ، ییٚمِس اکہِ لٹہِ موقعہٕ میلہِ، قیامتہٕ کِس صُبحس تام دوٚیمہِ لٹہِ ہیٚکِس نہٕ طواف کٔرِتھ کینٛہہ۔ ییٖتیٛاہ فرشتہٕ روزانہ تعمیٖر کران۔ سُہ اوس سۄنہٕ سُنٛد سُہ کعبۃ اللہ، سُہ اوس فرشتو تعمیٖر کوٚرمُت۔ پتہٕ کھولُکھ سٔتمِس آسمانس پٮ۪ٹھ سُہ، تتھ چھِ وۄنۍ ونان بیت المعمور۔ پتہٕ اوس نہٕ اتٮ۪ن کِہیٖنۍ۔ پتہٕ آو ابراہیم علیہ السلامس حُکم کرنہٕ، وۄنۍ کیٛاہ کٔرِو تُہۍ؟ کعبۃ اللہ تعمیٖر۔ تہٕ یہِ کٔنۍ ٲس، ییٚمہِ ساتہٕ طوفانِ نوح آو، أمۍ جبلِ امیٖنن ٲس یہِ تھٲومٕژ پانس نِش سنبھٲلِتھ۔ پتہٕ کوٚرُکھ حضرت اسماعیلس آلو، رَٹھ سا۔ حضرت آے ابراہیم علیہ السلامس نِش تہٕ لٲج حضرتو تٔتھی سُہ حجرِ اسود۔ وۄنۍ چھِ تَتھ بوسہٕ دِوان، چھِنہ، عظمت سان چھِس چوٗمان۔ اور حدیثس منٛز چھُ اکھ کِتاب اکھ چھُ، تَتھ چھُ ناو تاریخِ مدینہ۔ تَتھ منٛز چھِ یہِ رِوایت آمٕژ کہِ یُس اِنسان تَتھ بوسہٕ دی، پگاہ تھایہِ پروردگار اَتھ مٲدانِ محشرس منٛز اَتھ کَنہِ۔ سمجھ آوا؟ یہِ کَرِ واریاہَن سُفٲرِش یہِ حجرِ اسود۔ اور أکِس رِوایتَس منٛز چھُ، اَتھ چھِ پروردگارَن زٕ چشمہٕ تہِ دِژمَژ، اَتھ چھِ زٕ کَن تہِ۔ اَوَے چھِنہ اَتھ أسۍ استلام کران، چھا کران کِنہٕ کِہیٖنۍ؟ بیٚیہِ چھُس بوسہٕ تہِ دِوان۔ فرمووُکھ، یہِ ہسا پرٛزناے، یِمن متعلق اللہ تعالیٰ مقدر آسہِ تھوٚومُت، تِمن کرِ یہِ سُفٲرِش، ہے فلٲنی صٲب، یہِ تہِ أنِن حضرت، أمۍ سٕنٛز سُفٲرِش کٔرۍتو، میٲنۍ سُفٲرِش کٔرۍتو أہنٛدِس حقس منٛز قبوٗل۔ آز سٲنۍ حبیٖبن دیُتُس بوسہٕ، پانے ؤنۍتو کۭژاہ عظمت واجِنۍ کٔنۍ چھِ۔ عمر فاروق رضی اللہ عنہ دیُتُس بوسہٕ۔ تہٕ بہرحال، بہٕ اوسُس عرض کران کہِ کوٚرُس تِمو تعمیٖر۔ کٕمو؟ حضرت ابراہیم علیہ السلامو تہٕ حضرت اسماعیل علیہ الصلوۃ والسلامو۔ پتہٕ کوٚرُکھ ترٛیٚیِم تعمیٖر قریشِ مکہ۔ ییٚلہِ کعبۃ اللہٕکۍ دیوار کمزور گٔے، اس لیے کہِ یہِ اوس نشیبس منٛز، بٲرِش ٲس وسان، پہاڑن پٮ۪ٹھ ٲس وسان اوٗرۍ، گژھان ٲس صحنِ کعبس منٛز جمع۔ اتھ گٔے دیوار کمزور۔ کوٚر قریشِ مکہ ارادٕ، وۄنۍ نِمو از سرِ نو أسۍ کعبۃ اللہ تعمیٖر کٔرِتھ۔ دوٚپُکھ، ٹھیٖک چھُ، میٖٹِنٛگ بُلٲوُکھ، مُسلمان ٲسۍ نہٕ کینٛہہ، مگر تمیٖز اوسُکھ کہِ خۄداے سُنٛد گرٕ کیٛاہ گوٚو۔ دوٚپُکھ، ہو، یورُک بوٗزِو، کعبۃ اللہ کرو تعمیٖر، مگر حلالٕے ہوت لاگوس، شرابُک لاگوس نہٕ کینٛہہ۔ تَمہِ دۄہ شرابٕچ خریٖد و فروخت گژھان مکہس منٛز۔ شرابُک لاگوس نہٕ کینٛہہ، کانٛہہ بدل پونٛسہٕ لاگوس نہٕ کینٛہہ، حلال تہٕ طیب کمٲے لاگوس۔ أنۍ مکہ والیو طیب کمٲے، لوگُکھ کعبۃ اللہ بناوُن، مگر تِمن ٲس نہٕ زیادٕ حلال کمٲے کینٛہہ، اوے پیٚیہِ تِمن 2.5 گز کعبۃ اللہ نٮ۪بر کڑُن۔ سمجھ آوا؟ کوٚرُکھ ژھوٚٹ پہم اکہِ سایڈٕ کعبۃ اللہ، کٔڑِس 2.5 گز تقریباً نٮ۪بر، یتھ أسۍ حطیٖمُک حصہٕ ونان چھِنہ، یِتھ پٲٹھۍ آسان تتھ گول۔ سُہ اوس اصل کعبۃ اللہُک حصہٕ، کوٚڑ نٮ۪بر۔ حضرتن یُتھُے اللہ تعالیٰ ہن فتح نصیب کٔر مکہ شریفٕچ، پتہٕ فرمووُکھ، مےٚ اوسُم دِلِ مُبارک یژھان، یہِ حطیٖمُک حصہٕ اَنہٕ ہا بیٚیہِ واپس کعبۃ اللہس منٛز، مگر مےٚ چھُم اندیشہِ کہِ کانٛہہ فتنہٕ گژھِ نہٕ مکس منٛز کھڑا گژھُن کِہیٖنۍ تہِ۔ اس لیے چھِنہٕ أسۍ اتھ از سرِ نو وۄنۍ تعمیٖر کران، وۄنۍ دِمو یِتھے پٲٹھۍ روزنہٕ۔ تمہِ بعد آو حضرت زبیر رضی اللہ تعالیٰ عنہ، عبداللہ ابن زبیر، تِمن کٔر پروردگارن حکمرٲنی عطا۔ بیٚیہِ یزیدس گوٚو بِچٲرِس، آوُس کھیلناونہِ، تٔمۍ کھٔٹۍ جبل ابو قبیسس پٮ۪ٹھ منجنیق، تتہِ کوٚرُن حملہٕ حضرت عثمان غنی رضی اللہ عنہس، تہٕ گٔے کعبۃ اللہٕکۍ دیوار کینٛہہ کمزور۔ تہٕ پتہٕ کوٚر عبداللہ بن زبیرن ارادٕ کہِ وۄنۍ ہسا کرو از سرے، مےٚ کوٚر غلط، حضرت عثمان غنی سٕنٛدِس دورس منٛز نہٕ کینٛہہ، عبداللہ بن زبیر سٕنٛدِس دورس منٛز۔ تہٕ بہرحال گٔے تتھ دیوار کینٛہہ کمزور۔ پتہٕ کوٚر نوٚو حضرت عبداللہ بن زبیرن تعمیٖر کعبہ۔ دوٚپُن، وۄنۍ کرٕ بہٕ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ بنشہِ ٲس حضرتن۔ آو یہِ حطیٖمُک حصہٕ بیٚیہِ واپس ژانہٕ کعبۃ اللہس منٛز۔ اصل اوس نا سُے، بنائے ابراہیمی ٲس سۄے، ژونُکھ بیٚیہِ یہِ واپس۔ پتہٕ گوٚو حجاج بن یوسف، آو تٔمِس تہِ بِچٲرِس نستہِ کشُن۔ تٔمۍ دوٚپ، وۄنۍ کرٕ بہٕ نوٚو کعبۃ اللہ تعمیٖر۔ تٔمۍ پاگلن کوٚر بیٚیہِ حصہٕ اتھ نٮ۪بر۔ سُہ اوس نا ظالم بادشاہ، کوٚڑنس یہِ حصہٕ بیٚیہِ نٮ۪بر۔ آو یہِ حظ یہِ بادشاہ یُس مُسلمان اوس، مےٚ درٛاو ذہنہٕ منٛز ناو، اگر مےٚ ناو پیوٚو یاد، بہٕ وَنہو تۄہہِ حظ۔ نہ، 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 نہ۔ مشہوٗر بادشاہ چھُ، واریاہ نیک دِل اوس۔ نہ، نہ، عمر بن عبدالعزیز آو اَمہِ برونٛٹھٕے حظ، سُہ اوس ہارون رشید علیہ رحمہ، سمجھ آوا؟ تٔمۍ دوٚپ، وۄنۍ کرٕ بہٕ بیٚیہِ تعمیٖر کعبۃ اللہ، مگر کرن تِتھے پٲٹھۍ، یِتھ پٲٹھۍ حضرت منشا ٲس، یعنی یِتھ پٲٹھۍ حضرت عبداللہ بن زبیرن کَرے۔ وۄنۍ ژانوس یِم ڈاے گز بیٚیہِ۔ دوٚپُن، مگر حضرتن کٲنٛسہِ عالمس پرٛژھو، تِمن دۄہن اوس حضرت امام احمد ابن حنبل یا امام مالک علیہ رحمہ حیات۔ گٔے تٔمۍ سۭتۍ، دوٚپُس، حضرت، اجازت چھا؟ از سرِ نو کرو کعبۃ اللہ تعمیٖر، اور تِتھے پٲٹھۍ کرو یِتھ پٲٹھۍ منشا ٲس حضرتن۔ تِمو اوس منشُک اظہار کوٚرمُت کہِ یہِ ژاناو یِم ڈاے گز واپس بیٚیہِ۔ فرموو، اگر تُہۍ اجازت دِیِو، تہٕ أسۍ ژانوکھ بیٚیہِ یِم ڈاے گز اندر، از سرِ نو کرو کعبۃ اللہ تعمیٖر۔ حضرتو کوٚرُس ڈانٛٹ، فرمووُس، تۄہہِ بنوو یہِ سیٲسی اڈا یوت کعبۃ اللہس۔ اکھ بادشاہ یِوان تہٕ شہیٖد، بیٛاکھ بادشاہ یِوان تہٕ نوٚو بناوان۔ یِتھ پٲٹھۍ وۄنۍ چھُ، تِتھے پٲٹھۍ دِیِو روزنہٕ۔ پتہٕ دیُت نہٕ حضرتو تِمن اجازت کِہیٖنۍ تہِ۔ اَوَے چھِ یِم بہرحال یِم ڈاے گز وٕنہِ تتھ نٮ۪بر۔ تتھ چھُ، اصل چھُ سُہ کعبۃ اللہُک حصہٕ، حطیٖمُک حصہٕ۔ واللہ اعلم یہِ کتھ پٮ۪ٹھ چلے یہِ کتھ۔ یعنی نسبت اوسُس بہٕ عرض کران۔ ہُمن آو وننہٕ کہِ یِم چھِ خۄدایس نِش غٲفِل، اَوَے چھِنہٕ یِم جانورس برابر تہِ کینٛہہ۔ اور ییٚمِس خۄدایس سۭتۍ نسبت گٔے، تٔمۍ سُنٛد مقام و مرتبہ، تٔمۍ سُنٛد ویلیو کوٗتاہ چھُ۔ یَتھ چھِ وَنان کعبۃ اللہ، اللہ کا گھر، حالانکہ اَتھ چھُنہٕ خۄدا صٲب نعوذ باللہ من ذالک روزان کینٛہہ، مگر نسبت گٔیَس کعبۃ اللہ، اللہ تعالیٰ ہَس کُنَتھ، تہٕ کۭژاہ عظمت میلیس۔ یہِ گٔے مسجد، اَمِچ نسبت چھِ خۄدایَس کُنَتھ، تہٕ کۭژاہ عظمت چھَس۔ اس لیے اِنسانَس چھُ پَنٕنۍ نسبت تبدیٖل کَرٕنۍ۔ گۄناہَن سۭتۍ جوڑِ اِنسان نسبت، ذلیل و خوار گژھِ، تباہ تہٕ برباد گژھِ۔ اس لیے چھِ اَسہِ تہِ پَنٕنۍ نسبت عظیٖم تھاوٕنۍ۔ اَسہِ تہِ چھُ اعلیٰ، بلکہِ پروردگارس سۭتۍ پنُن نسبت جوڑُن۔ نسبت معنی کوٚر مےٚ کٲشِر پٲٹھۍ عرض تعلق۔ تعلق چھُ پروردگارس سۭتۍ قٲیِم کرُن۔ پتہٕ وٕچھِو یہِ دُنیاہس منٛز تہِ آباد، أمِس میلہِ دُنیاہس منٛز تہِ عزت۔ اس لیے کہِ ییٚمِس خۄدایس سۭتۍ تعلق جُڑِ، تٔمِس دی نا پروردگار عزت کینٛہہ، تٔمِس کرِ نا پروردگار احترام کینٛہہ۔ حضرتو کیٛاہ فرمو کعبۃ اللہس؟ مےٚ کریٛاے روایت عرض۔ عبداللہ بن مسعود فرمان، حضرت رُکے، پتہٕ ووٚنُس، اے کعبہ، کوٗتاہ عظمت وول، چٲنِس عظمتس کیٛاہ وَنُن؟ ژٕ کوٗتاہ خۄشگوار، چانہِ خۄشگوٲری کیٛاہ وَنُن؟ البتہ سون تہِ بوز کعبۃ اللہ، والذی نفس محمد بیدہ، مےٚ چھُ یہِ قسم پننِس پروردگار سُنٛد، یِہنٛدِس قبضۂ قدرتس منٛز میون جانِ عزیز چھُ، لحرمۃ المؤمن اعظم منک، اللہ تعالیٰ ہس نزدیٖک چھُ ایمان وٲلۍ سٕنٛز نسبت چانہِ کھۄتہٕ بڑکر، ایمان وٲلۍ سٕنٛز عظمت چانہِ کھۄتہٕ بڑکر، ایمان وٲلۍ سٕنٛز عزت چانہِ کھۄتہٕ۔ أکِس روایتس منٛز چھُ، یُس انسان کٲنٛسہِ ایمان وٲلۍ سُنٛد عزت پامال کرِ، فرمووُکھ، یوٗتاہ بوٚڑ گۄناہ کوٚرُن، زن نیُن کعبۃ اللہ مقصد سۭتۍ شہیٖد کٔرِتھ حظ۔ امہِ کھۄتہٕ بوٚڑ گۄناہ کٲنٛسہِ ایمان وٲلۍ سُنٛد عزت پامال کرُن، وجہ کہِ أمۍ سٕنٛز نسبت چھِ اعلیٰ، أمۍ سٕنٛز نسبت چھِ اللہ تعالیٰ سۭتۍ۔ کٔمِس سۭتۍ چھِ؟ اللہ تعالیٰ سۭتۍ۔ اوے فرمووُکھ حجۃ الوداع کِس موقعس پٮ۪ٹھ، فرمووُکھ، المسلم علی المسلم حرام، مسلمان چھُ مسلمانس پٮ۪ٹھ حرام، یعنی مالہ و عرضہ و دمہ، مسلمان سُنٛد مال مسلمانس پٮ۪ٹھ حرام، مسلمان سُنٛد آبروٗ عزت مسلمانس پٮ۪ٹھ حرام، مسلمان سُنٛد جان مسلمانس پٮ۪ٹھ فرمووُکھ، یہِ گوٚو قیامتہٕ کِس صُبحس تہِ حرام وۄنۍ۔ کانٛہہ مُسلمان ہیٚکہِ نہٕ مُسلمان سٕنٛدِس مالس نۄقصان کٔرِتھ کینٛہہ، تٔہنٛدِس جانس نۄقصان کٔرِتھ کینٛہہ، تٔہنٛدِس عزت و آبروس نۄقصان کٔرِتھ کینٛہہ۔ وجہ کیٛاہ؟ أمۍ سُنٛد مال تہِ قابلِ قدر، أمۍ سُنٛد جان تہِ قابلِ عزت، أمۍ سُنٛد عزت چھُ اَمہِ کھۄتہٕ بڑھ کر مقام و مرتبہ تھاوان۔ اس لیے فرمووُکھ، تا قیامت تام چھُ حرام یہِ، کانٛہہ مُسلمان ہیٚکہِ نہٕ مُسلمان سٕنٛدِس مالس، جانس، عزت و آبروس نۄقصان واتنٲیِتھ۔